روٗد لوگُن وۄنۍ ہنا تیزٕے پہم تہٕ اَمِکۍ شورن کوٚرنس بہٕ ہُشار ہیوٗ۔ عجیٖب چھُ دُنیا۔ دُنیاہس کیٛاہ ونو؟ وقت تہِ کتہِ چھُ پتہٕ وفادار نیران؟ از تام کُس انسان آسہِ تیُتھ، ییٚمِس وقت ہیوٗ آسہِ پوٚکمُت؟ کُنہِ ساتہٕ لوٚت، کُنہِ ساتہٕ گوٚب، کُنہِ ساتہٕ ہیوٚر، کُنہِ ساتہٕ بۄن، کُنہِ ساتہٕ برونٛٹھ تہٕ کُنہِ ساتہٕ پتھ۔ مگر کیٛاہ أتھۍ چیٖزس چھا زندگی ونان؟ یِہے چھا سۄ زندگی؟ آ، سۄے زندگی۔ مےٚ چھُ یاد، ییٚلہِ لۄکچارس بہٕ میچھِ نِندرِ اوسُس آسان تہٕ سُلہِ صُبحٲے اوسُم پٮ۪وان مدرس نیرُن۔ یِتھے پٲٹھۍ اوس اکہِ دۄہ روٗد تہٕ بہٕ اوسُس بسترس منٛز میچھِ نِندرِ شٔنگِتھ تہٕ موج آیم نادس۔ دوٚپنم، "وۄتھ سا، مدرس گوٚے ژیر، گژھُن چھُے نا؟" روٗدُک شور اوس سخ، مگر تپتہٕ تہِ گوٚو ماجہِ ہُنٛد ناد کنن تٔرِتھ ہیوٗ تہٕ مدرسُک ناو بوٗزتھٕے ژام لرزٕ ہیوٗ۔ مگر پتہٕ کیٛاہ؟ اتھٕ بُتھ چھٔلِتھ ییٚلہِ مدرس درٛاس تہٕ نٮ۪صٕف وتہِ منٛز اوس ہوٗن تہٕ سُہ ہوٗن لاریوم پتے تہٕ ژلان ژلان لوٚگُم دب۔ بہٕ پیوٚوُس پتھر، مےٚ دوٚپ، "از بنییَم چھُٹی۔" مگر ییٚلہِ یپٲرۍ نظر ترٛٲوٕم، اتہِ اوسُم سٲرسٕے پانس ربہِ سۭتۍ لیوٚد گوٚمُت۔ بہٕ سیٚدیوس واپس گرٕ کُن۔ گرٕ ووتُس، ماجہِ ہٕنٛز بے عزتی رٔٹٕم تہٕ پلو بدلٲوِتھ ژاوُس بیٚیہِ پننِس کمرس منٛز تہٕ لوگُم روٗد کِس شورس لطف تُلُن۔ ہاے، مگر از زن یہِ روٗدُک شور چھُ تِمن سارنٕے پرٛانٮ۪ن کتھن ہُنٛد انبار مےٚ پٮ۪ٹھ یِتھ پٲٹھۍ پٮ۪ٹھ ترٛاوان، یِتھ پٲٹھۍ زن أکِس لۄکٹِس کیٚمِس کینٛہہ بٲریٖک چیٖز پٮ۪ٹھ پٮ۪وان چھُ، ییٚمہِ سۭتۍ نہٕ سُہ پتہٕ تھوٚد چھُ ہٮ۪کان ؤتھِتھ، موزوٗر چھُ گژھان تہٕ پیاران چھُ آسان، یا تُلے یہِ بار کانٛہہ تھوٚد۔ تی چھُ مےٚ تہِ سپُدمُت۔ کتہِ سُہ لۄکچارُک وقت، ییٚلہِ روٗدُک شور بوٗزتھٕے قرار اوس یِوان، تہٕ کتہِ أزیُک وقت، ییٚلہِ زن یہِ روٗد تِمہٕ پرٛانہِ کتھٕ یاد پٲوِتھ بے قرٲری پٲدٕ چھُ کران تہٕ انسانس چھُ زن مژر ہیوٗ یِوان۔ ہا، ولہٕ سا، یہِ وۄنۍ خۄدا صٲب کران چھُ، تہِ چھُ کران رُت۔ چھِنا دپان ہمیشہِ گژھِ شُکُر پرُن۔ چلو، بہٕ تہِ پرٕ شُکُر۔ یہِ ؤنِتھ دیُتُم پننِس دِلس دِلاس ہیوٗ۔ روٗدُک شور ہیوٚتُم ہنا تیزٕے پہم گژھُن۔ مےٚ ترٛٲو گرِ کُن نظر۔ اتہِ آسہٕ دُہچہِ 11:30 بجیمژٕ۔ روٗدُک شور یوٚدوَے تیز تہِ اوس، مگر ژۄپٲرۍ ٲس اکھ ژھۄپہٕ ہِش۔ یِژھٕے ژھۄپہٕ، یِژھ زن رات کِس انہِ گٔٹِس کمرس منٛز آسان چھِ، تہٕ انسان چھُ بس پننہِ دِلٕچ آواز بوٗزِتھ ہٮ۪کان، تہٕ بیٚیہِ کینٛہہ تِم آوازٕ، یِم تٔمِس ہمیشہِ دٮ۪ماغس منٛز اورٕ یور کران چھِ آسان۔